الحمدللہ۔ دوٚپمَے ہسا کوریا، اِنسان سُنٛد قٕسمت چھُ بٲری تعالیٰ ہن زٮ۪نہٕ وِزے آسان لیوٗکھمُت۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانس پزِ تٔمِس بٲری تعالیٰ ہس کُن شُکر کرُن۔ بابا، اگر سُے سارنٕے ہُنٛد تقدیٖر لیکھان چھُ، تیٚلہِ کیٛازِ چھُ تٔمۍ سون تقدیٖر یوٗتاہ خراب لیوٗکھمُت؟ اَسہِ کُس گۄناہ چھُ تیوٗت کوٚرمُت، ییٚمیُک سُہ اَسہِ سزا دِوان چھُ؟ دوٚپمَے ہسا کورِ، ژٕ کیٛازِ چھَکھ یوٗتاہ مایوٗس گژھان؟ سُہ ہسا چھُ اِنسانس آزمٲیِش کران۔ ژٕ وٕچھ تہٕ، سُہ کرِ سانہِ گرٕکۍ سٲری مُشکِل آسان۔ بابا، مےٚ چھُ خۄدایَس پٮ۪ٹھ پوٗرٕ بھروسہٕ، سُہ کرِ سٲنۍ مُشکِل آسان۔ مگر وۄنۍ کۭژاہ آزمٲیِش کرِ سُہ اَسہِ؟ کیٛاہ کرو أسۍ؟ مےٚ چھُ دِل ودان، ژۄپٲرۍ چھُم دۄدوَن باسان، گٹہٕ چھَم باسان یَتھ گرس۔ وٕچھ سا کورِ، گٹہِ منٛز یی اِنشاءاللہ گاش۔ نیر ژٕ کر کٲم، ژٕ اَژ اَندر، ژٕ پَر نٮ۪ماز، یِتھ پٲٹھۍ ژٕ دۄہَے نٮ۪ماز چھَکھ پَران، پَتہٕ پٔرۍ زِ قرآنِ شریٖف۔ بوٗزتھٕ، ژےٚ لٔتھی دِلہٕ پٮ۪ٹھٕ بار، تِکیٛازِ ژٕ چھَکھ معصوٗم، چون دِل چھُ پاک، چٲنِس دِلَس منٛز چھُ خۄداے روزان۔ پَتہٕ وٕچھ ژٕ ییٚمہِ گَرٕکۍ سٲری مُشکِل کِتھ کٔنۍ گژھن آسان۔ بابا، ژٕ چھُکھ پوٚز وَنان۔ پَزی چھُ مےٚ قرآن شریٖف پٔرِتھ دِلَس یِہوٚے سکوٗن ہیوٗ میلان۔ دعاے خۄدا بوٗزِتھ گژھِ سٲنۍ مُشکِل تہِ گژھن آسان۔ اِنشاءاللہ، آمیٖن۔ نیر، میانہِ خٲطرٕ تہِ مٔنٛگۍ زِ دعایہِ خٲر خۄدایَس۔ تٔمِس کٔرۍ زِ زارٕ پار، دٔپۍزٮ۪س، میانہِ خۄدایا، اَسہِ غریٖبَن پٮ۪ٹھ کر تہٕ رحم، اَسہِ غریٖبَن پٮ۪ٹھ کر تہٕ رحم۔ دوٚپمَے حظ ندیٖم صٲب۔ مےٚ چھُکھ حظ کیٛاہ وَنان؟ اہن حظ آ، مےٚ حظ ٲس تۄہہِ سۭتۍ کَتھ اَکھ کَرٕنۍ۔ ؤنِو، کیٛاہ دٔلیٖل، خٲرٕے چھا؟ اہن حظ، خٲرٕے حظ چھُ۔ یہِ وَن تہٕ حظ مےٚ اَکھ کَتھ۔ وٕچھ حظ ندیٖم صٲب، بہٕ وَنو صاف صاف، مےٚ چھےٚ پَے، تُہۍ چھِو شریٖف اِنسان، تۄہہِ زانیو نہٕ محلَس منٛز ناو کانٛہہ۔ تۄہہِ چھُو حظ یہِ فیصل بوے؟ آ، سُہ چھُ مےٚ لۄکُٹ بوے۔ تٔمۍ جناب نِیے مےٚ نِش رۄپیَس 1500 وۄزُم۔ دوٚپنم، گرِ چھَم بیٚنہِ نِشٲنۍ۔ پونٛسہٕ چھِم نہٕ کانٛہہ۔ اَدٕ مےٚ تُلۍ تہٕ دِتۍ۔ وُنہِ حظ دِتِن نہٕ واپس کینٛہہ۔ ژےٚ چھُے دٮ۪ماغ برابر، ژٕ وَنان کیٛاہ چھُکھ؟ بہٕ چھُس تی وَنان، یہِ چٲنۍ بٲے مےٚ ووٚن۔ دوٚپنم، بیٚنہِ چھَم نِشٲنۍ۔ بہٕ کیٛاہ پَنُن چھُس وَنان کینٛہہ؟ مگر مےٚ کٔمِس بیٚنہِ ٲس نِشٲنۍ زِ تٔمۍ نِنَے ژےٚ پونٛسہٕ وۄزُم؟ مےٚ کَتہِ گٔے پَے ژےٚ کٔمِس بیٚنہِ چھے نِشٲنۍ؟ یا چھےٚ تٔمِس پَے، یا چھے ژےٚ پَے۔ زٮ۪و چھٔلِتھ ہے میٛانٮ۪ن بیٚنٮ۪ن ہُنٛد ناو۔ تھاپیر ترٛاوَے ہوشی۔ وٕچھ حظ ندیٖم صٲب، مےٚ چھےٚ پَے ژٕ لَگَکھ نہٕ کٔمیٖنگی کینٛہہ۔ مےٚ وَنیومَے تَوَے سیوٚدُے، مےٚ دِ پَنٕنۍ پونٛسہٕ واپَس۔ سُہ ہسا چھُ نوکری کران، پننہِ اَتھٕ چھُ رۄپیہِ 10 زینان۔ تہِ کٔرِتھ میون پاپ تہٕ بہٕ چھُس نہٕ گرس کانٛہہ تہِ پرگی تھاوان۔ تٔمِس کتھ کِتھ آسہِ پونٛسہٕ ضروٗرت؟ وٕچھ حظ ندیٖم صٲب، یہِ چھَنہٕ بٔڑ کتھ کانٛہہ تٔمِس پونٛسہٕ واپس ہٮ۪نَس۔ نالس ترٛاوس تھپھ، نرِ زنٛگہٕ تھاوس پھٕٹرٲیِتھ۔ گنٹس منٛز ہٮ۪مس پنٕنۍ پونٛسہٕ واپس۔ مگر تۄہہِ گژھیو عزتس بے عزتی۔ محلہٕ منٛز تگیو نہٕ پکُن، نٮ۪بر نیرُن تگیو نہٕ۔ بوٗزتھٕ حظ، مےٚ چھےٚ ہِشی کتھا۔ مگر میانہِ خٲطرٕ چھِ موت۔ بلاے لگے، بلاے لگے، یہِ کٔرۍ زِ نہٕ کینٛہہ۔ مےٚ ہسا مَرِ گرِ مول پھرٛٹھ گٔژھِتھ۔ مےٚ چھِ بالغ بیٚنہِ گرس منٛز۔ اگر نہٕ مےٚ پنٕنۍ پونٛسہٕ میلن، بہٕ چھُس تیٚلہِ کانٛہہ تہِ غلط قدم تُلنہٕ خٲطرٕ مجبوٗر۔ مےٚ چھُ ناو لوٚگمُت، بہٕ چھُس آوارٕ۔ مےٚ چھےٚ ہِشی کتھا۔ مگر بہٕ لگہٕ نہٕ اتھ۔ بہٕ چھُس بدنٲمی سخ کھوژان۔ مےٚ چھُنہٕ فِکرِ تران، أمۍ فیصلن کیٛازِ کٔر یِژھ غلطی؟ ژےٚ چھے پننِس بٲیِس مُتعلق غلط فہمی۔ سُہ چھُ اکھ نمبر آوارٕ۔ سُہ چھُ بوٚڑ ژٲرۍ۔ تٔمۍ چھُ تُہُنٛد ناو جایہِ جایہِ منٛدچھومُت۔ تۄہہِ چھو تہِ پَے، تٔمۍ چھُ لُکن ہُنٛد قرض تیوٗتاہ، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنتھٕے کوٗتاہ چھُس۔ بوٗزتھٕ؟ ژٕ دِ مےٚ پٮ۪ٹھ معٲفی، مگر دروازس پٮ۪ٹھ ییٖزِ نہٕ کینٛہہ۔ بہٕ دِمے ژےٚ پونٛسہٕ، مگر میون چھُ اکھ شرط۔ شرط؟ خبر کُس شرط؟ میون شرط چھُ یہِ، تٔمِس دِزِ نہٕ بارِ دُبارٕ پونٛسہٕ کِہیٖنۍ تہِ وۄزُم۔ بیٚیہِ ییٖزِ نہٕ مےٚ نِش زٕہٕنۍ تہِ۔ ٹھیٖک چھُ۔ رٔٹِو۔ فیصل، وۄنۍ کیٛاہ فٲیدٕ درٛاے ژےٚ یُتھ غلط قدم تُلنہٕ سۭتۍ؟ سورُے کوٚرُتھ پَنُن پان۔ 10 منٛز رُسوا۔ بیٚیہِ حٲصِل تہِ کیٛاہ آیہِ؟ سایمہ، سایمہ، بہٕ چھُس ہورمُت ژےٚ۔ مےٚ چھُنہٕ سمجھے یِوان، بہٕ کیٛاہ چھُس ہاران تہٕ بہٕ کیٛاہ چھُس زینان۔ فیصل، مےٚ باسان، ژٕ چھُکھ نہٕ کِہیٖنۍ تہِ زینان، بلکہِ چھُکھ ہاران۔ بہٕ چھُسا ہاران کِنہٕ زینان، ژےٚ یی نہٕ سمجھ۔ اَمیُک فٲصلہٕ کَرِ وقت۔ فیصل، وقت چھُنہٕ کٲنٛسہِ ہُنٛد محتاج آسان، بلکہِ پزِ أکِس اِنسانس وقتٕچ قدر کرٕنۍ۔ ژٕ چھُکھ پانے پنُن وقت ضایع کران۔ سٲری چھِ مےٚ ونان، ژےٚ کٔرٕتھ ژوٗر، چون جاداد نیوٗ۔ مگر کانٛہہ چھُنہٕ سمجھان، مےٚ کیٛاہ ضروٗرت ٲس چٲنۍ جاداد نِنٕچ۔ فیصل، ژٕ حظ چھُکھ غلط کامہِ کران۔ سارنٕے نِش چھُکھ بدنام۔ توے چھِ سٲری گرِکۍ بٲژ ژےٚ پٮ۪ٹھ شک کران۔ پرٛانیو چھُنا پزر ووٚنمُت، ناو لگُن گوٚو نار لگُن۔ فیصل، اگر ژےٚ کانٛہہ پریشٲنی ٲسی، ژٕ ؤنۍ زِ مےٚ، بہٕ کرٕ ہا چٲنۍ پریشٲنی دوٗر۔ چون غم اوس نا میون غم۔ اگر ژےٚ میون جادادٕے ضروٗرت اوسُے، مےٚ ؤنۍ زِ ہا، بہٕ کرٕ ہا یہِ اِنکار۔ کم سے کم مےٚ پٮ۪ٹھ کٔرۍ زِ ہا بھروسہٕ۔ ژٕ چھَکھ سمجھان مےٚ نیوٗ چون جاداد؟ ژےٚ تہِ روٗدُے نہٕ مےٚ پٮ۪ٹھ کانٛہہ تہِ بھروسہٕ۔ فیصل، اِنسان کٔمِس پٮ۪ٹھ کرِ بھروسہٕ، کٔمِس پٮ۪ٹھ کرِ نہٕ بھروسہٕ؟ یہِ سونٛچُن حظ چھُ سٮ۪ٹھاہ مُشکِل آسان۔ اگر ژٕ زار گِنٛدہَکھ نہٕ، غلط کامہِ کرہَکھ نہٕ، کُس کرِ ہے جُرأت چون ناو بدنام کرنٕچ؟ کُس کرِ ہے ژےٚ پٮ۪ٹھ شک؟ دوٚپمَے نا، ناو لگُن ہے گوٚو نار لگُن۔ آز چھِ سٲری میٲنِس ناوَس سۭتۍ نفرت کران۔ مےٚ پٮ۪ٹھ چھِ شک کران۔ مگر سایمہ، وقت چھُ یِنہٕ وول، ییٚمہِ ساتہٕ سٲری میون ناو عزتہٕ سان ہٮ۪ن۔ فیصل، اگر ژٕ آباد آسکھ، تتھ منٛز چھِ سٲنی خوشی۔ ییٚمہِ گرٕچ پریشٲنی تہِ گژھِ تَمی سۭتۍ دوٗر، یہِ گرٕ تہِ گژھِ آباد۔ مگر سایمہ، تَمہِ خٲطرٕ ما پیٚیہِ مےٚ یہِ گرٕ ترٛاوُن؟ فیصل، یُس سکوٗن اِنسانس پننِس گرس منٛز میلان چھُ، سُہ سکوٗن چھُنہٕ تٔمِس بیٚیہِ کُنہِ جایہِ میلان۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹینشن؟ یہِ چھے ژےٚ غلط فہمی۔ سایمہ، ییٚلہِ اِنسانس دولت آسہِ نا، تیٚلہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ آرام، پرٛٮ۪تھ کُنہِ جایہِ۔ نہ فیصل، یہِ چھُکھ ژٕ غلط وَنان۔ یُس دود مٲلِس ماجہِ اولاد سُنٛد آسان چھُ، سُہ نہ چھُنہٕ بیٚیہِ کٲنٛسہِ آسان۔ مول موج، بیٚنہِ بوے، یار دوس، یِم گٔے سٲری چندٕ باپتھ۔ ییٚلہِ اِنسانس رۄپیہِ 10 چندس آسان، تیٚلہِ چھِ سٲری عزت کران۔ بہٕ چھُس وٕنکیٚن ژھورُے تہٕ چھُنُے۔ توے چھِ مےٚ سۭتۍ سٲری نفرت کران۔ توے چھِ سٲری میانہِ رسوٲیی خۄش۔ فیصل، چون سونٛچ چھُ غلط۔ مٲلِس ماجہِ چھِ آسان سٲری اولاد ہِوی۔ اگر نہٕ ژٕ غلط چھُکھ، تیٚلہِ کیٛازِ چھُکھ ژٕ تٔمِس ژوٗرٕ سٕنٛدۍ پٲٹھۍ کھوٗژۍ کھوٗژۍ گرٕ اژان؟ ژوٗرٕ سٕنٛدۍ پٲٹھۍ کیٛازِ یِم گرٕ؟ بہٕ چھُس آسان پانہٕ ؤنۍ یار برادری ہٕنٛز کتھ کران۔ توے چھُس گرٕ ژیٖرۍ یِوان۔ ممی تہٕ پاپا سۭتۍ کیٛازِ چھُکھ نہٕ کتھ کران؟ ژٕ کیٛازِ چھُکھ نہٕ ہٮ۪کان تِمن بُتھ دِتھ؟ چاے چانہِ کیٛازِ چھُکھ دفتر نیران؟ تِکیٛازِ تِمن چھِ مےٚ مُتعلق غلط فہمی۔ سایمہ، یُس خۄدن مےٚ کوٚرُے، تِم چھِ مےٚ تَمہِ کُے سزا دِوان۔ فیصل، غلطی چھِ اِنسان سٕنٛدِ اَتھٕ یِوان۔ اگر ژےٚ غلطی کٔرٕتھ، تیٚلہِ پَزی ژےٚ غلطی مانٕنۍ۔ آ، نَتہٕ اگر ژٕ بے قصوٗر چھُکھ، تیٚلہِ یہِ ممی پاپَس برٛونٛہہ کُن سٲرٕے سچٲیی وَنُکھ۔ کیٛاہ سا چھُ بیٛاکھ ٹینشن؟ سایمہ، سوٗنٛچَکھ ژٕ برٛونٛہہ کُن، بہٕ چھُسا غلط کِنہٕ تِم؟ چےٚ چاے۔ یہِ نہٕ سوٗنٛچمُتُے اوسُم، تی سپُد۔ أکِس مِنٹَس منٛز ہیوٚتُن یَتھ گَرَس نار۔ سٲرسٕے گوٚو سوٗر۔ یَس أسۍ عزت ٲسۍ کران، ییٚمۍ سٕنٛز آش ٲسٕم، تٔمی کٔرِس بے عزت۔ چھُکھ نہٕ وٕچھان، کِتھ کٔنۍ روٚچھ یہِ فیصل اَسہِ؟ تَتھ کیٛاہ دیُتُن معاوضہٕ؟ کیٛاہ بدلہٕ دیُتُن تَتھ رچھنَس اَسہِ؟ کِتھ کٔنۍ دِژٕن بٔڑِتھ مٔزوٗرۍ؟ واے، کم ارمان ٲسۍ سوٗنٛچمٕتۍ، کم خواب ٲسۍ سوٗنٛچمٕتۍ۔ تِمن بدلہٕ کیٛاہ دیُتُن اَسہِ؟ ژٕ چھُکھ نا وٕچھان، کیٛاہ کوٚرُن؟ اَسہِ ٲس راے بوٚڑ گژھِ، بٔڑِتھ کرِ ناو سون روشن۔ تَتھ برعکس منٛدچھٲوِن، کٲنٛسہِ تھٲوِن نہٕ بُتھ دِنۍ لایق تہِ۔ یُس ییٚمہِ گرٕ خٲطرٕ زینان اوس، جکھان اوس، اَسہِ عزت اوس کران، وٕچھان چھکھ نا تٔمۍ سٕے سۭتۍ کُس سلوٗک کوٚرُم راتھ؟ تٔمۍ سٕے وٲجِم چپاتھ، وُنہِ چھم جگرس دگ۔ واے، چھُکھ نا وٕچھان، کِتھ کٔنۍ چھُ پانس مسلہٕ والان؟ نہ چھُ پانس خٲطرٕ کینٛہہ انان تہٕ نہ چھُ انان عیالس خٲطرٕ کینٛہہ۔ تتھ برعکس دِژٕس ژےٚ مٔزوٗرۍ۔ یہِ چھُنا پتہٕ وتے آمُت؟ بٔڑِس بِچٲرِس چھُ یِتھے کٔنۍ بجرُک معاوضہٕ میلان۔ فیصل چھُ آوارٕ بنیومُت، زٲرۍ بنیومُت۔ تمہِ وِزِ پیوم آسمان پٮ۪ٹھ، پانس تام روٗدُم تہٕ توے کٔڈٕم ندیٖمس چپاتھ۔ بابا، بابا، ژےٚ کونہ ووٚنُتھ مےٚ راتھ پٮ۪ٹھ مےٚ چھُ کلس دود؟ مےٚ ووٚن افشانن اپارِ، پاپس چھُ کلس دود۔ اہنُو لگے بلاے، بِہِو کٔرِو تُہۍ مٲلۍ پٔتھرٕ زٕ کتھ کتھ، بہٕ ترو یوٗرۍ۔ رٹھ پاپا، چیٚو یہِ دوا، امہِ سۭتۍ گژھِ فرق۔ ؤلۍ ؤلۍ گژھکھ ٹھیٖک۔ ندیٖم صٲبا، ژٕ کمہِ میٚژِ ہُنٛد اِنسان چھُکھ خۄدایَن بنوومُت؟ مےٚ کُس سلوٗک کوٚر راتھ ژےٚ سۭتۍ تہٕ ژٕ کیٛاہ چھُکھ مےٚ اورٕ واپس کران؟ پاپا، پاپا، ژےٚ چھُ میٲنِس خوٗنس پٮ۪ٹھ حق۔ ییٚمہِ ساتہٕ ژٕ مےٚ محبتہٕ سان پیش چھُکھ یِوان، مےٚ نہ چھَنہٕ تَمہِ ساتہٕ پَژھٕے یِوان۔ وٕچھ پاپا، ژےٚ چھُے میون قسم۔ تَلہ مٔشراو کیٛاہ گوٚو راتھ۔ ژھٕن مٔشرٲیِتھ۔ مہ تُل پرٛانٮ۪ن زخمن کرٛٲے۔ تَمہِ سۭتۍ چھُ خوٗن یِوان۔ کِتھٕ گژھم یہِ واقعہٕ مٔشِتھ؟ کِتھٕ گژھم برداش؟ کیٛاہ اوسُم سوٗنٛچمُت؟ ژٕے وَن تہٕ، یہِ سُہ کران چھُ، تہِ چھا جان گژھان؟ بابا، فیصلہ چھُ واریاہ حدٕ نٮ۪بر درٛامُت۔ مےٚ کرے واریاہ کوٗشِش سُہ سمجھاونٕچ، مگر سُہ ناسمجھ نہ چھُنہٕ سمجھان۔ سُہ روزیا سٲرسٕے وٲنٛسہِ آوارگی کران تہٕ أسۍ روزو تٔمِس تماشہٕ وٕچھان؟ ندیٖم، سُہ نہ چھُنہٕ ژےٚ کانٛہہ وۄپَر، سُہ چھُ ژےٚ دِلہِ جِگرُک بوے۔ تہِ ہا چھُم پتہ، سُہ چھُ مےٚ پنُن بوے۔ توے چھُس بہٕ تُہنٛدِ خٲطرٕ یوٗتاہ پریشان۔ ندیٖم، میانہِ باپتھ کرتا ژٕ کینٛہہ تہِ۔ سوٗنٛچِتھ سمجھِتھ تُل تہٕ تیُتھ کانٛہہ قدم، یُتھ تٔمِس عقل یی ہا، یُتھ تٔمِس عقل یی ہا، سُہ بنہِ ہا اِنسان۔ تٔمِس عقل یِنۍ چھِ سٮ۪ٹھاہ مُشکِل۔ وۄنۍ گوٚو، کوٗشِش کرنس منٛز نہ چھُنہٕ کانٛہہ تہِ حرجہٕ۔ پاپا، پاپا، بہٕ تہِ حض سمجھاوَن بیٚیہِ اَکہِ لَٹہِ۔ وۄنۍ گوٚو، ژٕ تہِ سمجھاوُن۔ ہو سکتا ہے، پننہِ غلطی ہُنٛد احساس ما گژھٮ۪س، مانہِ ما، عقل ما یِیَس، خبر پایَس ما پیٚیہِ۔ دوٚپمَے، یارو، ژٕ یَتھ گرس منٛز نتہٕ آسہِ روزُن۔ ژےٚ کیٛازِ کوٚرُتھ سون زِندٕ روزُن مُشکِل؟ کٔمۍ سۭتۍ بَنیٛاے ژےٚ نِشٲنی؟ ژےٚ دِتۍ وۄزُل لُکن پونٛسہٕ۔ ژٕ کیٛازِ چھُکھ گرُک ناو وَتہِ وَتہِ منٛدچھاوان؟ أسۍ کیٛازِ چھِ ژےٚ بدنام کٔرمٕتۍ؟ پرٛٮ۪تھ کانٛہہ اِنسان چھُ پننہِ مرضی ہُنٛد مٲلِک۔ مےٚ تہِ چھُ پنٕنۍ زندگی پننہِ طریٖقہٕ گُزارنُک پوٗرٕ حق۔ تَتھ کُس چھُے ژےٚ اِنکار کران؟ ژٕ گُزار، ژےٚ کِتھ کٔنۍ چھےٚ زندگی گُزارٕنۍ۔ مگر اَسہِ پتہٕ دِتھ عزت۔ وٕچھِو، پاپُن عزت کرتو برقرار۔ بٲے جانا، پاپہٕ یُتھ چون مول چھُنا، تیُتھُے چھُ میون تہِ۔ تہِ کٔرِتھ پاپُن عزت چھُ مےٚ پننہِ عزتہٕ کھۄتہٕ زیادٕ ٹوٹھ۔ ہرگاہ پاپس آسہٕ ہاکھ نا عزت کران، تیٚلہِ نہ ہیٚیہِ ہاکھ نہٕ بیٚنہِ ہٕنٛدِس ناوس پٮ۪ٹھ قرضہٕ، تیٚلہِ نہ آسہٕ ہاکھ نہٕ زٲرۍ میٚژِ پٮ۪ٹھ زار گِنٛدان۔ ژٕ کیٛاہ چھُکھ وَنان؟ ژٕ کَما کَتھ چھُکھ کران؟ مےٚ کٔمِس ہیوٚت قرضہٕ؟ ژےٚ کٔمۍ ووٚنُے بہٕ چھُس زار گِنٛدان؟ ییٚمہِ ساتہٕ اوترٕ رۄپیَس 1500 چھِنا ہیٚتمٕتۍ، تٔمۍ روٚٹنَس وَتہِ پٮ۪ٹھ۔ ہرگاہ نہٕ نَکھٕ والہَس، سۄ یی ہا گَرٕ، گَرِ کَڑِ ہا کھکھٕ۔ ژےٚ ٲسٕے ہِشی کَتھا، مگر أسۍ ہٮ۪کہٕ ہا نہٕ گَرِ نٮ۪بَر نیٖرِتھ۔ کیٛاہ؟ نذیٖرَن روٚٹنَکھا ژٕ وَتہِ پٮ۪ٹھ؟ تٔمِس روٗد نا دوستی ہُنٛد کانٛہہ تہِ خیال؟ یہِ چھُ بیٛاکھ ٹٮ۪نشن۔ بٲے جانا، بٲے جانا، بہٕ ہا چھُس شرمندٕ۔ ژٕ ہا چھُکھ بدنام گوٚمتُے۔ یار دوست رشتہٕ دار سٲری چھِ نِچہِ نظرِ وٕچھان۔ نہ چھِ پاپُن لحاظ گژھان، نتہٕ نہ زرہت نیرِ گرس منٛز۔ بٲے جانا، بٲے جانا، مےٚ چھُ پننہِ غلطی ہُنٛد احساس۔ مےٚ نہ سوٗنٛچ نہٕ کِہیٖنۍ تہِ۔ مےٚ دِتا وۄنۍ معٲفی۔ مہربٲنی کٔرِتھ یوٚتام بہٕ پاپس وَنکھ مےٚ کیٛاہ کوٚر۔ مہربٲنی کٔرِتھ وۄنۍ دِتا مےٚ عزت۔ کیٛاہ وَنہٕ بہٕ پاپس؟ یہِ ژٕ چھُکھ آوارٕ، اطراف، زٲرۍ، تہِ یہِ دَپَس ژٕ چھُکھ قرضس منٛز ڈُبیومُت۔ ژٕ وَنتا مےٚ، ہرگاہ پاپہٕ یہِ بوزِ، کریا سُہ یہِ صدمہٕ برداش؟ بہٕ ہا چھُس مٲنِتھ، بہٕ چھُس قصوٗروار۔ مےٚ چھُ پرٛٮ۪تھ طرفہٕ عزت ووتمُت۔ وۄنۍ کر مہربٲنی کٔرِتھ، یوٗتاہ مےٚ وۄنۍ مٲلِس نِش عزت والکھ۔ ٹھیٖک چھُ، بہٕ وَنہٕ پاپس کِہیٖنۍ نہٕ، مگر ژٕ سُدھر تہٕ ہنا ہیٚتھا عقلہِ کٲم۔ وٕچھِو، آز وولُے ژےٚ مےٚ قرضہٕ نکھٕ، پگاہ تہِ والے قرضہٕ نکھٕ، مگر بوے آسنہٕ موٗجوٗب چھُسے بہٕ ژےٚ یہِ کران۔ پگاہ ییٚلہِ ژےٚ خانٛدر کرنٕے، ژٕ کیٛاہ کرکھ تَمہِ ساتہٕ؟ نہ بٲے جانا، نہ۔ بہٕ نہ چھُس نہٕ یژھان وۄنۍ خانٛدر کرُن، تِکیٛازِ خانٛدر کرُن تہِ چھُ بیٛاکھ ٹٮ۪نشن۔ آز کرکھ نہٕ خانٛدر، آز چھُ کُنُے زوٚن۔ پگاہ چھُے ٲخِر خانٛدر کرنُے۔ پگاہ کرہاکھ ژٕ پانس سۭتۍ باقٕے بٲژ تہِ پریشان۔ وٕچھِو، وُنہِ چھُے وق، پنُن پان سُدھار۔ متا بناو تہٕ پنٕنۍ زندگی پننیو اتھو جہنم۔ بوٗزتھا؟ بٲے جانس چھنہٕ شاید پتہ، مےٚ کٔر یتھ گرس ژوٗر۔ أمِس چھنہٕ پتہٕے، مےٚ نیوٗ سایمُن جاداد۔ تمہِ سۭتۍ وولُم سورُے قرض نکھٕ تہٕ باقین پونٛسن گیوٚنٛدُم زار۔ اگر یہِ بوزِ، یہِ کرِ مےٚ برابر قتل۔ زانہِ خۄدا تَمہِ دۄہ کیٛاہ بَنہِ، ییٚمہِ دۄہ أمِس پَتہ لَگہِ۔ سُہ چھُ بیٛاکھ ٹٮ۪نشَن۔ سایمہ، سایمہ، ژٕ کیٛازِ چھَکھ پریشان؟ خۄداے کَرِ سہلٕے۔ بھابھی، مےٚ چھُ ڈر لگان۔ مےٚ چھُ باسان، خبر کیٛاہ چھُ بنن وول یتھ گرس منٛز۔ پٮ۪ٹھٕے چھُ باجانس سخ شرارت۔ اہنی، تٔمِس ہے ووت راتہٕ پٮ۪ٹھ بتہٕ تہِ کھٮ۪نسٕے۔ مےٚ نَے چھُنہٕ باسان سُہ دِیہِ پاپس ساتھ۔ زانہِ خۄدا کیٛاہ بنہِ۔ بابا، بابا، مےٚ کَتہِ ژٕ چھُکھ غلط؟ یا ژٕ سونٛچُکھ سانٮ۪ن خٲطرٕ غلط؟ مگر بہٕ چھُسے یُتُے یوت وَنان، ژٕ سونٛچ تَتھ فٲصلَس مُتعلِق بیٚیہِ اَکہِ لَٹہِ۔ یا چون یہِ غلط فٲصلہٕ أکِس معصوٗم کورِ ہٕنٛز زِندگی تباہ کَرِ، پَتہٕ دَپَکھ مےٚ کیٛاہ کوٚر یہِ؟ سایمہ چھَنہٕ کوٗر، فیصل چھُم نیٚچوٗ۔ بہٕ ہٮ۪کا یِمن دۄن مُتعلِق غلط سوٗنٛچِتھ؟ بابا، غلطی چھِ اِنسان سٕنٛدِ اَتھٕ یِوان۔ اِنسان ہا چھُ ہٮ۪کان غلط تہِ سوٗنٛچِتھ۔ ژٕ کَرکھ کٲم، اَتھ فٲصلَس مُتعلِق سونٛچَکھ بیٚیہِ اَکہِ لَٹہِ ژٕ۔ ندیٖم، ژٕ وَنان کیٛاہ چھُکھ؟ یُتھ مےٚ ژٕ چھُکھ نیٚچوٗ، تیُتھ چھُ مےٚ فیصل تہِ نیٚچوٗ۔ بہٕ سونٛچا تٔمۍ سٕنٛدِ خٲطرٕ غلط؟ مےٚ کَتہِ ووٚن ژٕ سونٛچُکھ غلط؟ وۄنۍ گوٚو ظُلُم چھُ کران۔ یہِ ظُلُم نہٕ ندیٖمَس برداشت چھُ گژھان، تِکیٛازِ بہٕ چھُس اَتھ خلاف۔ ندیٖم، ندیٖم، ژٕ چھُکھا مٲلِس سۭتۍ بُتھ لاگَے کران؟ ژےٚ چھےٚ خبر ژٕ کیٛاہ چھُکھ یہِ کران؟ ہاں، مےٚ چھُ پتہ بہٕ کیٛاہ چھُس وَنان۔ بہٕ نہ چھُس نہٕ ظُلُم برداشت کران ممی۔ بہٕ نہ چھُس نہٕ یژھان میون مول بنہِ خود غرض۔ ہے بے شرما، شرم کر رژھ کھنڈ۔ ژٕ چھُکھا مٲلِس وَنان خود غرض؟ مہٕ وَنُس کینٛہہ۔ اَمے باپتھ اوسُم نا یہِ یوٗت واتنو۔ حق تہٕ پوٚز چھُ تۄہہِ مےٚ سۭتۍ گِنٛدنَس، میٛانہِ عیالُک خوٗن کرنَس۔ مگر خۄدا رحمت کٔرۍتو یہِ۔ أکِس یتیٖم کورِ ہٕنٛز زِندگی مت کٔرۍتو برباد۔ ہتا بیوقوٗفا، یا چھِ چٲنۍ کم عقلی، چٲنۍ نادٲنی۔ نتہٕ کۄس ہا فرق زٲنۍ أسۍ ژےٚ تہٕ فیصلس منٛز؟ بِہِو تُہۍ، یہِ تۄہہِ خۄش کَرِوٕ تہِ کٔرِو۔ فرق زٲنِو تُہۍ۔ فرق چھِو زانان تُہۍ مہنازس تہٕ سایمس منٛز۔ سایمہٕ چھُ یتیٖم کوٗر سمجھان تہٕ مہناز پنٕنۍ کوٗر۔ پاپا، تۄہہِ کیٛاہ گوٚوٕ؟ تۄہہِ کیٛاہ چھَوٕ ییٖژ کرٛٮ۪کھ تُجمٕژ؟ محلس چھِو تماشہٕ وٕچھان۔ یہِ ہسا گوٚو ییٚمِس وَنُن، یُس زَن مےٚ وَنان چھُ، ژٕ چھُکھ مہنازس تہٕ ژےٚ مُتعلِق فرق زانان۔ پاپا، یہِ چھُ پوٚز۔ ژٕ چھُکھ مےٚ مہناز نہِ کھۄتہٕ زیادٕ رچھان۔ یی سمجھاوتن یہِ۔ بس نہٕ یُس آفتاب دیٖنِس ایٖمانس پٮ۪ٹھ شک چھُ کران۔ پاپا، پاپا، شک نہ چھُس نہٕ کران چٲنِس ایٖمانس پٮ۪ٹھ، بلکہِ چھُس نفرت چٲنِس فٲصلس پٮ۪ٹھ کران۔ پننہِ کورِ ہُنٛد خانٛدر کوٚرُتھ أکِس شریٖف اِنسانس سۭتۍ، تہٕ أمِس یتیٖم کورِ ہُنٛد خانٛدر، یہِ چھُکھ أکِس ذلیٖل، آوارٕ تہٕ زٲرِس سۭتۍ کران یژھان۔ ندیٖم، ییٚمِس ژٕ آوارٕ چھُکھ وَنان، زٲرۍ تہٕ پھِرٲرۍ چھُکھ وَنان، سُہ چھُنہٕ ژےٚ کٕہٕنۍ تہِ وۄپَر، بلکہِ چھُے سُہ ژےٚ دِلہِ جِگرُک بوے۔ بوے، بوے، بوے۔ مےٚ چھِ نفرت اَتھ لفظس سۭتۍ۔ تٔمۍ کٔمۍ سٕنٛدِ عزتُک خیال کوٚر آز تام؟ تٔمۍ گیُنٛد صرف سٲنِس عزتس۔ مگر أزکہِ پٮ۪ٹھ آسہِ میون بُتھ بدلہٕ۔ فیصل چھُ نادان، نافہم چھُ، پھِرٲرۍ چھُ، مگر سُہ روزِ نہٕ یُتھُے کینٛہہ تہِ۔ سُہ سُدرِ پانہٕ۔ تٔمِس کرو اَکہِ رٮ۪تہٕ پتہٕ خانٛدر۔ تٔمِس گژھِ پننٮ۪ن ذمہٕ دٲرین ہُنٛد احساس۔ سُہ سمجھِ پانہٕ، سُہ گژھِ ٹھیٖک۔ ژٕ کر کٲنٛسہِ سۭتۍ پننِس نیٚچوِس خانٛدر، مگر میانہِ بیٚنہِ سۭتۍ ہیٚککھ نہٕ کٔرِتھ کینٛہہ۔ مےٚ چھُنہٕ یہِ فٲصلہٕ ہرگز تہِ منظوٗر۔ یہِ خانٛدر کرٕ بہٕ، تِکیٛازِ یہِ خانٛدر بنیو میانہِ خٲطرٕ اکھ چیلنج۔ بہٕ وٕچھِ سُہ کٔمِس چھُ طاقت یُس یہِ خانٛدر رُکایہِ۔ تیٚلہِ گژھِ أمۍ گرٕ منٛز میٲنۍ لاش نیرٕنۍ، ہرگاہ یہِ خانٛدر سپدِ۔ میانہِ خوٗنُک اکھ اکھ قطرٕ تہِ اگر پیٚیہِ، توتہِ دِمہٕ نہٕ بہٕ یہِ خانٛدر سپدنہٕ۔ تَمہِ برونٛٹھ پیٚیی ژےٚ میانیو أچھو نِش دوٗر گژھُن۔ ژےٚ پیٚیی یہِ گرٕ ترٛاوُن۔ ژٕ کُس گوکھ مےٚ یہِ خانٛدر رُکاونہٕ وول؟ بہٕ چھسے دپان ژٕ نیر، فوراً نیر ییٚمے دمہٕ ییٚمہِ گرٕ منٛزٕ گژھ دفع۔ بڑٕ ذلیل نفر درٛاکھ ژٕ۔ وۄنۍ کیٛاہ فٲیدٕ آے ژےٚ بٲجانس وننس؟ وٕچھ بایا، ژٕ ما اوسُکھ مےٚ سیوٚد سیوٚد پونٛسہٕ دِوان، اَوَے گوٚوُس بہٕ مجبوٗر سورُے کینٛہہ چٲنِس بٲیِس وننہٕ خٲطرٕ۔ ژےٚ ما چھے پتہ ژےٚ کۭژاہ پرابلم کٔرٕتھ مےٚ گرس منٛز کھڑا؟ یا مےٚ کٔرمٕژ ژےٚ پرابلم کھڑا؟ بوز یا فیصل، ژےٚ کٔرٕتھ پننِس پانس پانے پرابلم کھڑا۔ کیٛاہ مطلب؟ مطلب، ژےٚ کٔرٕتھ گرِ ژوٗر، ژےٚ نیوٗتھ بیٚنہِ جاداد ژوٗرِ۔ سُہ خطا تہِ چھا میون؟ یہِ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن؟ ہے، مےٚ نا نیوٗ نہٕ بیٚنہِ جاداد، مےٚ نیوٗ پِتٕر بیٚنہِ۔ ژوٗر گٔے ژوٗرٕے، ژوٗر کٔرتھٕ کِنہٕ نہ؟ پٮ۪ٹھٕ چھے تٔمۍ سٕے پِتٕر بیٚنہِ سۭتۍ کَتھ چلان۔ ژوٗر کٔرِتھ کیٛاہ اوس؟ تِم پونٛسہٕ ہٲرِم سٲری زارس پٮ۪ٹھ۔ مےٚ وَن تہٕ ژٕ فیصلہ اکھ کَتھ۔ ژےٚ آسے بہٕ گرٕ نادس، وَلہٕ مےٚ سۭتۍ گِنٛد زار، ژےٚ ٲسیا چیٚٹھۍ تیٚلہِ زار گِنٛدٕنۍ؟ کیٛاہ کَرٕ نذیٖرا، کیٛاہ کَرٕ؟ چیٚکۍ چھَم، چیٚکۍ ہا چھَم چیٚکۍ۔ بوزیا؟ چھُ سُہ نشہٕ، ییٚمیُک علاج نہٕ حکیٖمَن نِش چھُ۔ بوزیا فیصلہ، گۄڈٕ مارن ژٕ خبر کُس، اَدٕ سُدرکھ ژٕ۔ یہِ کیٛاہ سا چھُ؟